تَتھ منٛز بدلیو نیت، تَتھ منٛز اوس لَچھ رۄپیہِ اوس تَتھ منٛز، تۄہہِ ما بدلیو تَمہِ سۭتۍ نیت ما بدلیو؟ نہ، نہ، نیت بدلے، بہٕ چھُس نبی صٲبُن اُمتی چھُس بہٕ، بہٕ کِتھ پٲٹھۍ بدلہٕ نیت؟ نیت بدلے نہٕ مےٚ کینٛہہ۔ مےٚ ٲس گرس منٛز تہِ سٮ۪ٹھاہ، مےٚ چھِ واریاہ پرابلم گرس منٛز، مگر مےٚ دیُت نہٕ خۄدا نبیَن یہِ اِجازت، ژٕ کر سا یہِ غلط یِتھ پٲٹھۍ یِمن۔ پونٛسہٕ دِتِو پتہٕ واپس، تِم کیٛاہ خۄش گٔیا؟ اہن حظ، خۄش، تِم گٔے سٮ۪ٹھاہ خۄش گٔے تِم۔ وۄنۍ کوٚر مےٚ نالہٕ موٚت پتہٕ۔ پتہٕ نیوٗس بہٕ تھانہٕ، مےٚ گوٚژھ پتہٕ تِمن سۭتۍ تھانس منٛز تہِ۔ مےٚ ییٚلہِ بیگ کھوٗل، مےٚ وٕچھ گۄڈٕ اتھ پٮ۪ٹھ گۄڈٕنیتھٕے موبایل اتھ منٛز۔ بیٚیہِ وٕچھُم چارجر، بیٚیہِ وٕچھ مےٚ اتھ منٛز رۄپیہِ تہِ، انڈین رۄپیہِ، بیٚیہِ بنگلہ دیش۔ تہٕ بہٕ حظ درٛاس، مےٚ رٔٹ کِراے وِراے رٔٹ مےٚ أمۍ سٕنٛز تہٕ بہٕ درٛاس پانس تہٕ مےٚ بنے سوارِ تہٕ بہٕ گوس بیٚکِس سوارِ سۭتۍ۔ ییٚلہِ بہٕ توٚتَس ووتُس، سوارِ سُہ ترٛوو مےٚ پتھر بیٚمنہِ بچہِ ہسپتالس نِش۔ تہٕ مےٚ حظ دِژ پٔتۍ کِنۍ نظر، مےٚ وٕچھ پٔتۍ کِنۍ بیگ۔ مےٚ دوٚپ، ہے، بیگ چھُ مےٚ، یہِ کیُتھ بیگ چھُ یَتھ آٹوَس منٛز مےٚ؟ بہٕ ووٚتھُس بۄن، مےٚ کھوٗل بیگ، مےٚ دوٚپ، یَتھ ما چھُ غلط کانٛہہ چیٖز، ما چھُ تھوٚمُت کٲنٛسہِ کینٛہہ۔ تہٕ مےٚ ییٚلہِ بیگ کھوٗل، مےٚ وٕچھ گۄڈٕ اَتھ پٮ۪ٹھ گۄڈٕنیتھٕے موبایل اَتھ منٛز۔ بیٚیہِ وٕچھُم چارجر، بیٚیہِ وٕچھ مےٚ اَتھ منٛز رۄپیہِ تہِ، بیگ أتھۍ منٛز۔ تہٕ مےٚ حظ کٔر کٲم، مےٚ کوٚر بیٚیہِ أتی آٹوٗ بیٚیہِ سٹاٹ واپس، بہٕ دوریوس بیٚیہِ واپس اوٗرۍ گاٹھ نمبر 19 پٮ۪ٹھ۔ اَز چھُ، مےٚ ووٚن شِکارِ والٮ۪ن، دوٚپمَس، ہے، ییٚتہِ اوس بٕنہِ ترٛوو مےٚ کَپُل اَکھ پَتھر، سامان ہٮ۪تھ۔ سُہ کَتھ ناوِ منٛز توٚر؟ ہاوُس بوٹَس منٛز توٚر۔ تِمو ووٚن، دوٚپُکھ، ہے، آز سُہ توٚر یَتھ ہاوُس بوٹ، تِمو ووٚن ناو کیٛاہ تام، مےٚ روٗد نہٕ یاد سُہ کینٛہہ۔ تہٕ دوٚپُکھ، مگر تِمَن ہسا اوس بیگ، تِمَن چھُ بیگ پیوٚمُت۔ مےٚ دوٚپُس، آ، بیگ چھُ مےٚ اَتھِ۔ بیگ ہسا چھُ تِمَن مٔشِتھ گوٚمُت آٹوَس منٛز، سُہ چھُ مےٚ اَتھِ بیگ۔ یِمو دوٚپ، ہے، اَسے دِ بیگ ژٕ، وَلہٕ أسۍ دِموس۔ دوٚپمَس، نہ، تۄہہِ دِمو نہٕ بہٕ کینٛہہ۔ دوٚپمَس، اَتھ منٛز چھِ رۄپیہِ، بہٕ کِتھ پٲٹھۍ دِمو تۄہہِ اَتھِ بیگ؟ دوٚپمَس، تُہۍ أنِو سُہ تہٕ بُلٲیِن تہٕ بہٕ دِمہٕ تٔمِس پانَے بیگ، کَرٕ بہٕ تٔمِس۔ دوٚپمَس، سٮ۪ٹھاہ، مےٚ چھِ واریاہ پرابلم گرس منٛز، مگر مےٚ دیُت نہٕ خۄدا نبیَن یہِ اِجازت، ژٕ کر سا یہِ غلط یِتھ پٲٹھۍ۔ تَتہِ ژونُس بہٕ SHO صٲبَن چاے پانَس سۭتۍ۔ تِمو تہِ کوٚر مےٚ شاباش، دوٚپُکھ، ہے، ژٕ چھُکھ بَڑٕ اَصٕل نیک اِنسان۔ دوٚپمَس، ہے، یہِ حظ چھُ، بہٕ چھُس نبی سُنٛد اُمتی، بہٕ نہ حظ کَرٕ نہٕ غلط۔ ییٚلہِ خۄدا صٲبَس دیُن آسہِ، تیٚلہِ دِیہِ سُہ خبر کِتھ پٲٹھۍ۔ یہِ کِتھ پٲٹھۍ چھِ وَنان، دَپان، بہٕ ہسا چھُس اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، مگر مےٚ کِتھ پٲٹھۍ نسا یی وَنٛدٕ یِم پونٛسہٕ نِنَس؟ حالانکہ دوستو، تُہۍ وٕچھِو پانَے دوستو، نیک دِل، نیک اِنسان کوٗتاہ چھُ۔ حالانکہ دوستو، 1 لَچھ رۄپیہِ چھِ أمۍ تُلمُت دوستو، یِم پونٛسہٕ کٔمِس چھِنہٕ ٲسمٕتۍ؟ یِم چھِنہٕ کشمیٖر کِس نفرٕ سٕنٛدۍ ٲسمٕتۍ کینٛہہ، یِم چھِ ٲسمٕتۍ بنگلہ دیش کِس نفرٕ سٕنٛدۍ کشمیٖرَس منٛز پیٚمٕتۍ۔ حالانکہ دوستو، آٹوَس منٛز پیٚمٕتۍ۔ تُہۍ وٕچھِو دوستو، أمۍ تٔمِس واپس۔ دوستو، أمِس چھِ ایپرِشیٹ وٕنکیٚس پوٗرٕ کشمیٖر کران۔ حالانکہ دوستو، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تُہۍ وٕچھِو دوستو، کشمیٖرَس منٛز چھِ وٕنہِ تہِ اِنسٲنیت زِندٕ۔ دِیِو دوستو اَسہِ اِجازت نیکسٹ ویٖڈیوَس تام۔ یا دوستو، نیکسٹ اپڈیٹ سان چینل کٔرِو ضروٗر سبسکرایب۔ اگر تُہۍ گۄڈٕنِکۍ لَٹہِ آمٕتۍ چھِو یَتھ چینل پٮ۪ٹھ، تۄہہِ ہر کانٛہہ اپڈیٹ کَرنہِ جموں کشمیٖرَس رِلیٹِڈ یِوان چھُ۔ ساروی کھۄتہٕ گۄڈٕ دِیِو اِجازت۔ اللہ حافظ۔